اگر اکھ انسان جاب کرِ سُہ چھُ صرف پنٕنِسٕے پانَس یوتَس دِوان، کہِ اگر اکھ بِزنِس کَرِ اَتھ چھِ پَنُن پانَس بیٚیہِ چھِ نَفر دۄہ ہٮ۪کان اَمہِ پٮ۪ٹھ روزگار حظ تُلِتھ۔ مہرم اَسلامُ علیکُم ناظرین، اِس وقت مےٚ موٗجوٗد ہُہ عدنان موٹٲرٕس جو کہِ سوپور مےٚ موٗجوٗد ہے، میرے ساتھ ایک بھائی ہے جس نے بی کام ایم کام اور ایم بی اے کیا ہے اور جاب بھی کیا ہے بہت ساری کمپنیوں میں، چاہے وہ کشمیر کی ہم بات کریں گے یا آؤٹ سائڈ ڈیوٹی کی بات کریں گے۔ ان سے ہم جاننے کی کوشش کریں گے کہ ایسی ڈگریاں لینے کے بعد بہت سارے جو ہمارے بھائی ہے یا بہن ہے وہ جاتے ہیں فارن کنٹریز میں جاب کرنے کے لیے یا آؤٹ آف ڈیوٹی جاب کرنے کے لیے۔ السلام علیکم۔ وعلیکم السلام۔ الحمد للہ، شکر اللہ کا۔ ایم ای ٹی یس منٛز چھِ سکوٗلِنٛگ، آفٹر دیٹ کیٛاہ کوٚرُو تۄہہِ تَمہِ پَتہٕ جویِن؟ سکوٗلِنٛگ تہِ حظ گٔے مےٚ ایم ای ٹی، تَمہِ پَتہٕ حظ کوٚر مےٚ ڈِگری کالیج سوپور پٮ۪ٹھ، تَمہِ پَتہٕ حظ کوٚر مےٚ کشمیٖر یونیورسٹی پٮ۪ٹھ۔ اہن حظ، پَتہٕ حظ کوٚر مےٚ پرٛیفَر پَنٕنُے بِزنِس۔ جاب حظ چھُو تُہۍ کَران آلریڈی؟ کَران حظ، مگر مےٚ وٕچھ حظ اگر اَکھ اِنسان جاب کَرِ سُہ چھُ صرف پنٛنِسٕے پانَس یوتَس دِوان، کہِ اگر اَکھ بِزنِس کَرِ اَکھ چھِ پَنُن پانَس بیٚیہِ چھِ نَفر دۄہ ہٮ۪کان اَمہِ پٮ۪ٹھ روزگار حظ تُلِتھ۔ تۄہہِ چھُ یہِ سٮ۪ٹ اَپ چھُ ترٛوومُت ییٚتہِ کیٛاہ کیٛاہ تُہۍ ہٲیِو مےٚ اَکہِ اَکہِ، یہِ چھُو تۄہہِ ییٚتَس حظ، ییٚتہِ چھُو تُہۍ اٮ۪سَسریٖز وٮ۪سَسریٖز کٕنان حظ، کار اٮ۪سَسریٖز، تُہۍ پٔکِو مےٚ سۭتۍ، ییٚتہِ چھُو تُہۍ اٮ۪سَسریٖز کٕنان سٲری، کار اٮ۪سَسریٖز یُس تہِ کار اٮ۪سَسریٖز آسہِ، مٮ۪کینِکَل کٲم تہِ چھِ گژھان، کار اٮ۪سَسریٖز تہِ چھِ گژھان، ویڈِنٛگ کار ڈٮ۪کریشَن تہِ چھِ گژھان، ڈٮ۪نٛٹِنٛگ وٮ۪نٛٹِنٛگ سورُے کینٛہہ۔ اچھا، کۭتیٛاہ نَفر چھِ ییٚتہِ کٲم حظ کَران؟ نِیَر اَباوُٹ چھِ مےٚ ہَتھ حظ، بہٕ کَرٕ پَنُن پان اَکھ اٮ۪مپٕلاے وٕنکٮ۪نَس اَتھ منٛز پیش، أسۍ چھِ 10+ حظ۔ 10+ چھُو تُہۍ ییٚتہِ کَران کٲم؟ 10+۔ اچھا، سٔروِس تہِ چھُو تُہۍ ییٚتہِ گاڑٮ۪ن ہُنٛد کَران؟ واشِنٛگ حظ دۄنوَے تھٲیمٕتۍ، لِفٹ تہِ چھِ تھوٚمُت کار واشِنٛگ خٲطرٕ تہٕ ریمپ تہِ چھِ تھوٚمُت، یُس پرٛیفَر کَرِ لِفٹ لِفٹے کَران یُس پرٛیفَر۔ تُہُنٛد مقصد چھُ اوسمُت کہِ یہِ کہِ اگر بہٕ جاب کَرٕ بہٕ کَرٕ روزٕ پنٛنِس پانَس محتاط، اگر بہٕ کانٛہہ بِزنِس سٮ۪ٹ اَپ کَرٕ سٹاٹ مےٚ سۭتۍ روزَن 10 پَکان، وۄنۍ حظ چھِ اللہ تعالیٰ ہَس تانۍ سورُے رِزق دِنہٕ وول چھِ اللہ۔ اہن حظ، پَتہٕ چھِ اِنسانَس کوٗشِش کَران۔ گوٚو 10 کاہ نَفر چھُو ییٚتہِ تُہۍ کَران کٲم؟ تُہۍ چھُو کار واشِنٛگ تہِ ییٚتہِ حظ کَران؟ کار واشِنٛگ منٛز کیٛاہ چھُو تُہۍ کَران ییٚتہِ سٔروِس کیٛاہ کیٛاہ چھُو دِوان؟ کار واشِنٛگ حظ گژھان، بیٚیہِ گژھان کیٚمِکَل واش حظ گژھان، کیٚمِکَل واش حظ۔ اچھا اچھا، آز کَل اگر أسۍ وٕچھو آز کَل چھِ کَمپِٹِشَن یَتھ چیٖزَس تہٕ کار واشِنٛگ، تۄہہِ کیٛاہ چھُو سٕپیشَل کَسٹمَرَن خٲطرٕ کیٛاہ چھُو تۄہہِ تھوٚمُت؟ کالٹی سٔروِس سٔروِس کَسٹمَرَس پرٛووایڈ کَرو مین حظ سُے آسان حظ، بیٚیہِ چھُ آسان سورُے کینٛہہ، چھُ حظ ایز اےٚ مٲلِک چھُس بہٕ ییٚتٮ۪تھ بِہِتھ کِہیٖنۍ، ایز اےٚ اٮ۪مپٕلاے چھُس ییٚتہِ آسان ؤرٕک حظ کَران، کیٛازِ کَسٹمَر گژھِ تیٚلے فٕلو کہِ ییٚلہِ پانہٕ مٲلِک حظ کَرِ، تٔمِس چھِ پَیی اگر بہٕ بِزنِس بَڑاو یہِ بَڑاو بہٕ پانَس خٲطرٕ، تٔمۍ حظ چھِ کَرُن پانَس کانٛہہ تہٕ ٲسۍ تَن۔ آز چھِ اَسہِ ساروِیَن گوٚمُت أسۍ کَرو ڈِگری، مین چھِ گژھان أسۍ گژھو جاب مِلُن، جاب چھِنہٕ مین، اگر گَرِ آسہِ کٲنٛسہِ کانٛہہ تہِ کٲم سُہ گژھِ گَرٕچ کٲم چھِ مین حظ، کامہِ چھِنہٕ حدق کینٛہہ، کامہِ حظ چھِنہٕ حدق کینٛہہ، نہ چھِ کٲم کانٛہہ لۄکٕٹ۔ اچھا، مےٚ ؤنۍتو تُہۍ آز کَل چھِ اگر أسۍ پاورٕچ کَتھ کَرو، پاوَر چھِنہٕ زیادٕ آسان حظ کینٛہہ دۄہَس، تۄہہِ کُس سٔروِس حظ چھِ تھوٚمُت؟ تۄہہِ چھُو کَنٹِنیوٗ سٔروِس، تۄہہِ چھُو جَنریٹَر سِسٹَم؟ اچھا، جَنریٹَر، ییٚتہِ چھُو تُہۍ کَران کار واشِنٛگ حظ سورُے کینٛہہ، فوم واشِنٛگ سورُے کینٛہہ اے ٹُو زیڈ وِتھ فُل ڈِسکاوُنٛٹ آسہِ ییٚتہِ حظ، فُل ڈِسکاوُنٛٹ اگر کانٛہہ تہِ کٲم آسہِ ییٚتہِ کَرٕنۍ گاڑِ ییٚتہِ آسہِ فُل ڈِسکاوُنٛٹ، ییٚتہِ چھِ اٮ۪سَسریٖز تہٕ عدنان موٹٲرٕز یَتھ ناو چھِ، اَمِچ لوکیشَن چھِ سی روڈ باے پاس سوپور۔